آمین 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 محترم المقام محترم مولانا منصور رضا صاحب و مہمانان گرامی، نوجوانان ملت اسلامیہ، نگران الجم و کشمیر تحریک صوت الاولیاء، محترم المقام محترم مولانا اعجاز احمد راتھر صاحب قبلہ و دیگر رفقا حضرات، منتظمین حضرات، دور و نزدیک سے آئے ہوئے اللہ کے بندو، حضور علیہ الصلات والسلام سن امتی و تعاشقو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ خیرا وجزاكم الله احسن الجزاء في الدارين۔ سبحان الله والحمد لله ولا اله الا الله والله اكبر ولا حول ولا قوه الا بالله العلي العظيم۔ سبحان الله والحمد لله ولا اله الا الله والله اكبر ولا حول ولا قوه إلا بالله العلي العظيم۔ سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم۔ الحمد لله الحمد لله الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلله فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله، أما بعد، فأعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم، وما الحياة الدنيا إلا لعب ولهو وللدار الآخرة خير للذين يتقون أفلا تعقلون۔ وقال الله تبارك في الكلام المجيد والفرقان الحميد في شان حبيبه الكريم، إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما، اللهم صل على سيدنا محمد سيدنا محمد وصحاب سيدنا محمد، اللهم صل على سيدنا وعلى آل سيدنا وصحاب سيدنا، اللهم صل على سيدنا محمد وعلى سيدنا محمد وأصحاب سيدنا محمد وبارك صلاة وسلاما عليك يا رسول،
صلاة وسلاما عليك يا أبي، صلاة وسلاما عليك يا خليل وعلى آلك وأصحابك يا شفيعنا يوم الجزاء ولا لال محتاج سيكون جزاء ولا لال محتاج سيكون محتاج سے یو غم زدہ کون کرو غم گسے، یو غم زدہ کون کرو لال محتاج لبس اناک یدت تشیریف سلان گمت تکلیف، اناک یدت تشیریف سلان گمت دل سعد میں چلی ہم سری بے در، دل سعد میں چلی ہم سری بے ولا لال محتاج سلول بیمار دوا چم مدیدار، بچو سلول دوا چم مدی کریو اگ نظر شد سلم بیمار، کریو ولا لال محتاج کاش نبیا سہارا دیونا اکیس بے سہارا، سہارا دیونا اکیس بے سہارا، بچو ساک مسافر سچے تاج دے، بچو ساک مسافر سچے تاج ولا لال مائی پام دی کران چم قیامت، یمائی پام دیدی کران چم کرم سائی پنے نہیں کرم پانی کرم سائی کرم محتاج سے مرض لد کرز لد عرض یت چس پرارا،
مرز لد کرز لد ارز کران چیت منگ منگ بین گسری کران چیت منگ لا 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 سی کن چس حلال لا محتاج صدا یوس چلائی تحالات بائی صدا یوس چلائی تحالات با یقین کا ساتھ تمیس لاچ یقین کا داغِ گل می ڈکس یس میں شوبہ یہ داغِ گل می ڈکس یس میں شوبہ منگان چیت می صدا داز دے منگان چیت سیل صدا ولا لال سیکن ولا لال محتاج یو غم زدن کن کرو غم توی وقت میں یت کام کر توی وقت میں یت کام ولا لال محتاج پروردگار اگر دید لدن دا جن شفا یا اللہ امد دیر داسن بیمار میان ربا تمن بیمارن کر شفا یا اللہ امگرن منش بیمار مسلمان تمن کر شفا امید اللہ قسم بیمار تمن کر شفا یا اللہ کوری مالن پرد پوشے یا اللہ یا آل بارن کر یری یا اللہ تنگ دستن کر وسط دست یا اللہ بدر پیمتن کر یری یا اللہ لاچارن کر یری یا اللہ ذکر سانین گنن مغفر یا اللہ خجل زدی نجد نجات یا اللہ رسوئی نجد نجات یا اللہ ہنگ منگ مرن نجد نجات مولا یہ کیسا منگو بوزو ایمن کتن پڑ دیز عمل کرنو آمین و صلی اللہ تعالی علی خیر خلقی وعلی آلی و صحابی اجمعین الحمدللہ رب العالمین نویت سنت الاعتکاف سری حمد و تعریف اسن وحدہ لا شریک خدایس کن یم اللہ تبارک و تعالان اسی نماز مغرب دید با جماعت ادا کرنوک توفیق نماز مغرب پت دیتن اسیت پنس پاک گرس من بہنوک توفیق حمد و ثنا پت اسن لا تعداد درود نیل دل جناب حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم پہ
اندس محبتس اشکست لولس من تھی تو بہت جمع سپدی از شو ماہ محرم الحرام چلن آیت مبارکہ اس میں تو برون کن تلاوت کر یہ سورۃ الاعنام دویتریم آیت مبارکہ انسانس تریو چیزو نقصان گسن امس انسانس مز تر چیز لبن آئی یہ ہک نا ذہن تو دنیا مز کامیاب گھ آگو نفس امس نفس غالب گو یہ بن آخرت خیر خاکیں بے گو شیطان امس شیطان غالب گو یہ بن آخرت خیر خاکیں بے گو دنیا کس گئی تم تر چیز اکس انسانس صرف ہلاک کرن اکس انسانس صرف جہنمس نین ورنہ اس یزید تہ نماز پرن یزیدی لشکر تہ اس نماز پرن مگر گمراہ کم چیز گئی تم نفس کس بنیاد گمراہ کم وجہ گئی تم دنیا کس بنیاد یعنی حوث خواہشات باقی معاملات یم تمن مز آئی یم انسان گئی گمراہ یم انسان گئی گمراہی مز گرفتار قرآن کریم چھ فرماون سورہ اعنامس اندر فرماون ومل حیات الدنیا رب دپن اس تھی دنیا چھو نا وچھن خوبصورت باقی معاملات یہ دنیا اندر رب کائنات کرن قرآن کریم اس اندر بیان فرماون ومل حیات الدنیا الا لعب ولهو دبنی دنیا چ اک کھیل تماش باقی شنی اس پڑن اک انسان چ تماش پنس بچس انن یہ تماش لچس آشا دون لچن آشا یہ دہن ساسن آشا یہ تیل تیا تماشے اتن کت فون کی فون لچس کی فون ترہن ساسن کی فون وہن ساسن مگر تیل تش تماش تیل تش تماش ات مز پیو وس پھٹ تو مکلو مکلو نا یہ تماش اگر گاڑی نون کرورن سڑکہ پیٹ کھت سکریچ لوگس تیل تھی تماش ٹاس آو تیل تھی تماش وہ کرورس ات ویلو اللہ تبارک و تعالی قرآن کریم اندر فرماون ومل حیات الدنیا او دنیا پت پت پکن والو دنیا کے پیچھے کبھی نہیں چلنا کیونکہ دنیا کھیل تماشے کے سوا کچھ نہیں ہے کہ تماش تماشس پت پت مت پکت یہ تماش مت بناؤ تن محبوب تماشس سے مت لاگ تو میان دوست یاران یہ نہ ترائی نہیں تیل یل نہ یہ ترائی نہیں یہ نہ دین اللہ تعالی سے ذکر کرنا یل کان انسان چھ دنیا مز دہ ساس زین دہس امس لالچ بڑھن یہ دپن پگہ گوس بہ وہ زین یہ صحیح
ییٚلہِ أمِس تٕرٛہ بَنے یہِ چھُ دَپان بہٕ گوٚژھُس پَنٛژاہ زینُن. أمِس پیٚیہِ تَنا پُز تہِ وَنُن, أمِس پیٚیہِ تَن لُکَن قسم تہِ ہاوٕنۍ نہ یہِ چھُ اوٚرِجِنَل, أمِس چھُ پونٛسَن سۭتۍ غرض, پَتہٕ لُکھ مٔرۍتَن یا بٔچتَن, اِس سے کوئی واسطہ نہیں. مگر کَمہِ بُنیادَس پٮ۪ٹھ چھُ یہِ وَنان؟ دُنیاہِکِس بُنیادَس پٮ۪ٹھ. یہِ کیٛاہ دَپان بہٕ بَناو دُنیاہَس منٛز عٲلی شان مکان, ظٲہرا چھُس بہٕ اعلیٰ, چھُنا اَسہِ چھُ پنٛنہِ جایہِ زانان. أسۍ ییٚلہِ مکان بَناوان پَتہٕ چھِ دَپان بیٚیِس تَلَس میٲنِس مکانَس دِ نظر, چھُنا وَنان تَلَس میٲنِس مکانَس دِ نظر, تَلَس میون مکان وٕچھُن کوتاہ ہاے فاے, یَتھ چھُے فلٲنی دروازٕے چھُ یہِ گوٚمُت دَہَن لَچھَن تَیار, یَتھ چھُے فلٲنی دٲر یہِ چھے گٔمٕژ دۄن لَچھَن تَیار, یَتھ چھُے باتھ روٗم بَنومُت مےٚ اَتھ لَگہِ باتھ روٗمَس اکھ کَرور رۄپیہِ, ییٚلہِ ژٕ ہیوٚر کُن کھژَکھ میٲنِس مکانَس اَتہِ وٕچھَکھ مکانَس منٛزٕے سُوِمِنٛگ پوٗل تہِ, دَپی اَتھ لَگی مےٚ 2 کَرور رۄپیہِ. وَن میٲنِس جوان آیہِ چھا تَماشے کِنہٕ بیٚیہِ کیٚنٛہہ؟ یہِ چھُ تماش میانہِ بایا, میانہِ دوستا, میانہِ رفیٖقا. وۄنۍ اگر ژےٚ یِہوے دُنیا غٲلِب گوے, رب چھی فرماوان تیٚلہِ نہ ہیٚیہِ نہٕ ژےٚ میانہِ یارا وار مسجِد پاکس منٛز, نہ نہ تیٚلہِ یی نہٕ تِمن دُنیایہِ دارن, تیٚلہِ یی نہٕ تِمن سرمایہِ دارن مسجِدن منٛز قرار کینٛہہ, تیٚلہِ یی نہٕ تِمن مسجِدن اندر سکوٗن کینٛہہ. قرآنہِ کریٖم فرماوان وَبل حیات دُنیا الا لعب ولهو. دوٚپمَے جوانو یہِ دُنیا چھُ صرف کھیل تماش, ہتا مدا گرد یہِ تماشس سۭتۍ محبت, مدا گرد یہِ دُنیا سٕنٛدۍ محبت. قرآن فرماوان ولدار الآخرة خیر للذین یتقون, پروردگار فرماوان یقیناً چھُ آخرتُک گر مومِنن ہِنٛدِ خٲطرٕ بہتر, تقوا والٮ۪ن ہِنٛدِ خٲطرٕ بہتر. تو گویا دُنیاہُک گرٕ چھُنہٕ بہتر کینٛہہ. اللہ تعالیٰ فرماوان اگر چانہِ خٲطرٕ بہتر گرٕ چھُے ایمانن والا, سُنا چھُے نہٕ دُنیاہُک گرٕ, کیٛازِ اَتھ ووٚنُے قرآنن کُل من علیہا فان. دوٚپنَے یہِ دَہن کَرورَن آسیا, یہِ وُہَن کَرورَن آسیا, ٲخرا چھُ یہِ دُنیاہُک مکان, یا با گژھِ فان میانہِ جوانا, اَتھ سا گژھِ میانہِ یارا لُر پار, اما تیٚلہِ کیٛاہ میانہِ خۄداے. دوٚپُن وَلا مومِنن حظ چھُ سُے گرٕ بہتر. اَوَے ٲسۍ بُزرگانہِ دیٖن گۄفن تہٕ گارن منٛز پَنٕنۍ زندگی گُزارن, یہِ چھا صحیح؟ تِم ٲسۍ نہٕ دُنہیٖکٮ۪ن مکانن ترجیح دِوان کینٛہہ, تِم ٲسۍ نہٕ دُنہیٖکۍ مکان رَٹان کینٛہہ. وۄنۍ تِمن تہِ اوس نہ خانٛدر کٔرِتھ, وۄنۍ تِمن تہِ ٲس نہ گرٕ واجٮ۪ن, وۄنۍ تِمن تہِ ٲسۍ نہ پنٕنۍ اولاد, مگر تیٚلہِ تہِ ٲسۍ تِم کتھ کران زیادٕ پسنٛد گۄفن تہٕ گارن, کیٛازِ تِمن ٲس یتھ قرآنس پٮ۪ٹھ کیٛاہ نظر. تِمو ییٚلہِ یہِ قرآن پوٚر, رب فرماوان دوٚپنکھ مدا کٔرۍتو یتھ دُنیا سٕنٛدۍ محبت, کیٛازِ یہِ دُنیا والنایوٕ تُہۍ نایہِ, ییٚلہِ تُہۍ یہِ دُنیا غٲلِب گژھِو. اوے فرمو جنابِ محمد رسول اللہ صلی اللہ علیہ, فرمو دوٚپُن مےٚ نہ چھُنہٕ پنٕنہِ اُمتی غم, تِم کیٛاہ کرن شِرک, یہِ چھِم نہٕ غم. ٹاٹھِ محبوٗب علیہ السلام تیٚلہِ کیٛاہ, دوٚپُن مےٚ چھُ غم مکُے, تِم بنن دُنیا پرس. کیٛاہ بنن؟ آ تِمن لگن دُنیاہس پتہٕ, تِمن نہ روزِ نہٕ یاد ذاتِ ذوالجلال حضرت. دُنیا دارن کَتہِ سہی مٔشیٖد منٛز کران, دُنیا دار چھُ گژھان دُکانس پٮ۪ٹھ بیٚہنہٕ خٲطرٕ, کیٛازِ أمِس چھُ قرار کَتہِ؟ قرار چھُ مٔشیٖد منٛز تِمنٕے یِم مومِن آسن, آہا قرار چھُ مسجِد منٛز تِمنٕے یِم, قرار چھُ مسجِدِ پاکن منٛز تِمنٕے یِم تقوا وٲلۍ آسن. قرآنہِ کریٖم کرن بیان, فرماوان بہتریٖن گرٕ چھُ تِمن ہِنٛدِ خٲطرٕ ٲخرتُک گرٕ, میانہِ ربو کمن ہِنٛدِ خٲطرٕ. دوٚپُن یتقون للذین یتقون,
تقواه آسن پرهیزگار آسن افلو تاقلون کیا تم یہ حقیقت نہیں سمجھتے کیا تو شنا یہ حقیقت سمجھان آخرت تو گھر ہچو دنیا کیوں گھر اوکھا تو مگر یزیدن تھونی یاد تھونا خولین تھونی یاد شمرن تھونی یاد تیمو دب اش زہر دنیا چی کرسی ضرورت دنیا بے جائی کرن قرآن کریم بیان سورہ توبہ سے اندر آیت نمبر 38 آیت اس میں فرماما پروردگار فرما ارضیتم بالحیات الدنیا من الآخرہ رب کرن بیان کیا تو چھو آخرت کے بدل دنیا سرز گمت کیا تو چھو آخرت بدل دنیا سے محبت کرنے لگمت اللہ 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 بلکہ قرآن بیان فمتاع الحیات الدنیا رب فرماون بیان دبل تو چھو آتا دنیا سے محبت کرن تو چھو آتا دنیا سے روز گرمیت یب دنیا اس متعلق قرآن فرماون فمتاع الدنیا دبنی دنیا چھ چند جنن ہل چند دوہن ہل مہمان یمو چورو دہو علاو چھون زندگی تیلی کیا کرو قرآن کریم فرماون فی الآخرت الا قلیل دبنے ہو جوانا مدہ کر دیا دنیا سے محبت یا چھئی دون دونی روزن واجنی زندگی یا چھئی دون دونی مہمانی زندگی میں جوانا میں عزیزہ میں بزرگا تیل کیا میں ربا دبنے گر محبت چی کرن تیل کر آخرت کس گرس ید گرسون علم دارن کہ چن قبر چھے خوش زن شیر کہ چن قبر چھے کہ گئی صاحبو چانے گمراہ تلامت کرتی دنیا سے محبت میں یارا تلامت کرتی دنیا سے محبت میں جوانا اوئی فرمو پروردگار عالمین سن پیغمبران جناب محمد رسول اللہ فرمون الدنیا سجن المؤمن دبنے جوانو یہ دنیا چھو مومن سن خاطر گود خان کیا چھو کمن ہی نہیں مومن سن خاطر چھو دنیا کیا گود خان مگر حضور علیہ الصلوۃ والسلام فرمو یہ لی مومن سن خاطر گود خان چھو و جنت الکافر جنت سن کافر سن خاطر چھو جنت یعنی گناہ کرن والین ہی نہیں خاطر چھو دنیا جنت کہ فرمو جناب محمد حضرت ابو ہریرہ رضی اللہ عنہ چکرن روایت آت حدیث پاکز مسلم شریف کتاب الزہد الرقاق سندر چو حدیث مبارک فرمو نبی پاک علیہ الصلوۃ والسلام یہ لی بیان کر دبن الدنیا سجن المومن مومن شنو دنیا ہسمز قرار مومن اس کا چھکرا ایت قبر اندر ایت مزار اس میں ایت آخرت کس گرس اندر دبن بہتر نہ چھنو سو یم دنیا میں بڑ بنگل بنو نا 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 بہتر چھنو سو یم دنیا میں بڑ بڑ گڑن نا تیل کوسل میانی محبوب علیہ السلام دبن اگر سرمتی پلو لہجت آسنس مگر خوف خدا آسنس کیا آسنس آ مگر اللہ تعالیٰ سن ڈر آسس خدا سن خوف آسس دبن میں نزدیک رب دبن میں نزدیک چھ ساری بھی خود تقوا وول سوئی اس میں زیادہ کھوچن وول تو پتہ چلا میں نے عزیزوں میں نے بزرگوں میں نے دوستوں نبی پاک
علیہ الصلوۃ والسلام کر بیان دپن یوت میان جوانا کے حضور علیہ السلام کرن بیان اللہ ان دنیا ملونۃ نبی پاک علیہ السلام کرن بیان دبل خبردار دنیا چھ ملعون دنیا چھو ملعون یعنی گند چیز ناپاک چیز ناپائیدار چیز حضور علیہ السلام کرن بیان فرما الدنیا ان الدنیا ملعون نبی پاکو فرمو دنیا چھو ملعون فرمو ملعون ما فیہا دبنے یہ کیسا دنیا اس اندر چیتی چھو ملعون دنیا چھو سوری یہ کیا تھا اب دنیا مز تیت کیا چھو ملعون اس میں دنیا سے پت پت لوگ سو کیا بنیو بنیو نا انا دیو دنیا چھوڑ یہ مسن نماز روز یاد یہ مسن مشید روز یاد غالب کیا گوس تلمن سری غالب کیا گو یم اس نے مسجد روز دو حسم یاد وان کم مشرو دنیان کمیل مشرو دنیان اوئی کر پروردگار عالمین کرن بیان قرآن کریم صدر فرماون بل تو سرون حیات دنیا والآخرت خیر و ابقا دنیا اسمان دنیا ترجی کے ما بنیو یا دنیا ایک محبت کرن ویل کے مدا کر دو یا دنیا سج محبت میں نبی پاک علیہ الصلوۃ والسلام فرموی دبنا یا دنیا چھین کین اللہ تبارک و تعالی سن نبی فرماون فرماون لو کانت الدنیا تعدل عند اللہ جناح بعوضة ما سقي سقيا كافرا منها شربتا شربتا ماء نبی پاک علیہ السلام انکر بیا فرمو گیا دنیا سے محبت چھو کرن مسلم شریف و حدیث مبارک کتاب الزہد اس اندر نبی پاک علیہ الصلوۃ والسلام کرن بیان امام بخاری انن یہ کتاب امام بخاری امام مسلم انن مسلم شریف اس اندر یہ حدیث مبارک فرمو جناب محمد رسول اللہ کیا فرمو لو کانت الدنیا حضرت سہل بن عبداللہ رضی اللہ عنہ کرن روایت فرمو جناب محمد رسول اللہ صحابو یہ دنیا سے اتنا کرجو محبت کیا ہے حضور علیہ السلام کرم بیان فرمو لو کانت الدنیا تعدل عند اللہ دبن خدای اس نزدیک چھے یہ دنیا ہیچ حیثیت اگر خدای اس نزدیک یت دنیا اس حیثیت آسیا مچ ہین جس پرس برابر قد برابر مچھوند پار کوتا چھو اچھنا مومولی نبی پاک علیہ السلام کرن بیان دبنا قد دنیا چھو پت لگی اگر یہ دنیا سو رب سی بار گاہ ماں مچ ہین جس پرس برابر کیا ایسا حسیت وقت آسے ہاس عزت آسے ہاس مرتب آسے ہاس آت دنیا آس آسے خدا اسی بار گئی مل مچھی جس پر از برابر کیا وقت آسے ہاس ما سقی کافر منہا شربت مائے بدیہ پروردگار دنیا اس مل کافرن آخ تریش دام اگر یہ دنیا اس وقت تل دیان پروردگار کافرن دنیا اس مل آخ تریش دام تھی پتا کیا چلا یہ دنیا اس چھن خدای اس نزدیک وقت کہیں تل کمن ہید خطر شوی دنیا تلوان سائری گو کافر سن خطر شو دنیا ہی ہوت آخرت چھکنے اوئی کو رسول اللہ صلی اللہ علیہ وسلم بیان فرموک الدنیا ملعونتن دبنی دنیا چھو ناپا یہ دنیا چھو ملعون گویا یہ ناپا کا سن تم کت لگن پا گا
گویا یم ملعون آسن تم کر لگن پد گو خدا یل نزدیک جنیت دنیا مچیس کلاو خدا یل نزدیک جنیت دنیا مچیس پارس برابر دیو کتھا حیثیت یلیمو بزرگان دین او یوش دب خدا یلو خدا سن دربار اسما یا دنیا اس کا وقتی چھن کا حیثیت چھن کا عزت چھسن کا وقار چھسن اللہ نانو جوانو دین اسما چھ دنیا مگر دنیا اسما چھن دین یم دین حاصل کر تمہیں شو دنیا پانے میلے شنا میلے تمہیں سترائی نزاج زل جلال حضرت دی تمہیں اس کٹ رائی پرور دے گا اوئی بزرگانی دین اور روٹ کیا دین دنیا پوکتی من ایچا صحیح دین روٹ تمہو تمہو روٹ ذاتی پاکی حضرت دی تمہو روٹ اللہ تعالیٰ سن دامان ون میں نیارا تمہن چل لکھ سری پت پکر مولا وجہ دب انہوں نے مجھے پکڑ لیا میں نے ان کو پیچھے لوگوں کو پکڑایا اوئی کرن قرآن کریم تی بیان دب ان یہ دنیا چھو کھیل تماش اہ تماش اس پت پت مپاک اس لیے میں نو جوانو میں نو بزرگوں میں نو دوستو حضور علیہ السلام کو بیان دنیا سجن المومن یہ دنیا چو مومن سن خاطر قد خان اللہ تمن چینی دنیا آسمان قرار ہے تمن چینی دنیا آسمان سکون ہے میان محبوب علیہ السلام کا انسان اگر جیل آسمان بنداش پتیلی آزاد چو گچن گر چو آتن وان یہ چا دبن بھوبیم بے جیل آسمان کنی چو خوشی منامن کیا امیشن جیل آسمان پسند روزن جیلس مز روزن چھ امس پسند گژھان یلی مومن یم دنیا چھ نیرن آہا یلی مومن وان کس چھ مومن وان چھ یت سوال وان کس چھ مومن قرآن کریم ان کر سورہ انفال اس اندر بیان فرمون انما المؤمنون الذین اذا ذکر اللہ دبن مومن گئی تمائی ایمان وال گئی تمائی تقوی وال گئی تمائی ایمان برون گن ذکری کرن ذات پاک حضرت ایمان برون گن خدا سن یادی کرن انا من رب پت کیا دبن اجلت قلوبهم رب فرما وا تین دن دلن من چھ خوف گسن پد پروردگار سن ایمان مومنن من چو خوف گسن ذات ذل جلال حضرت من کچھ انسان از گمراہ کرنا من گوڑ نکچیل سگو دنیا ادا یلی ہوئی دنیا چا غالب گوئی من نچ نماز یاد نچ روز یاد نچ زکات یاد نچ حج یاد دمیان جوانا سدی یاد پن مال زکات مگر تجک دپن خبر میں اس مال اس ما گچ کمی مگر ایم ایمان ول چاسن تقوی ول چاسن تم چ پن مال وری گچ کلکولیشن کرا دپا اشا ایم زکات سویتن مال از گسن پکی یہ مال نہ چھ پت دکھن تو دادن لگن نہ چھت مال از پت سور بھرن رب دپان کیا ات مال چھ زکات آمز کڑن ات چھ محافظ پانے ذات پاک حضرت مگر اس چھن کرن تی اس دپان خبر رب اس پنسو شد خی رب اللہ چست خبر مین یم لچما گج پنسو شد دی گوس آمیان جوانا غلط چھو کرا کیا از اس چھو دنیا گمد غلب اس چھو دنیا گمد سوار اس گئی دنیا وی روح لنگ رسمز ایچ آویر نروز یاد آخرت گرائی نروز یاد قیامت گدوئی نکر اس قرآن کوئی زحمت آلہ اس آئی ایک ٹائم خطر تو فار ملتی کر پور رب فرماوات یہ مین چاسن تمن متعلق اور علمدار ملک کشمیرن بیان دبن کس آو چکو بے گرزیو کا
کس آ سی دل کس وس آ جنت کی حوسے دوز خین بے دائس شکران دمون کس آو سکن بے گزے تمن مومنن چھن بچارن یہ غرض آسن کہ اس پرو نماز تو اس میل جنت اس دمو زکات اس گسو جنت تمن چھن یہ فکر آسن تیل کیا یل تم مومن نماز پرن تم تقوا ول نماز پرن قران کریم کرن تمن متعلق بیان فرماون و اما من خاف مقام ربی دپا یل تم میانس دربارس من کھڑا گھن یل تم نماز پرن چھنا تمن روس تبدیلی گھن تمن لدریار پھیرن تم کھوچن تو تمن تری گھن تم دپان گھن رب سندس دربارس من کھڑا تم دپن گھن اللہ تعالیٰ برو کن کھڑا خبر اس تگیا کلام کرن پروردگارس خبر اس تگیا کلام کرن رب ذل جلالس مگر کی نماز تم یم نماز پرا دچن سلام پھیرا کھوور سلام پھیرا تمن نمازن نماز بتس لائن تمن چی نماز وو کڑن الٹ ہا نماز پرن والیا گویا یہ مے یعنی جناب پورتس بہ سکون سان جناب پورتس بہ آرام سان اگر تما وات امی نماز جان نمس عطا میان جوانا فویل للیل مسلین جہنم تمن نمازن تمن نمازن یہ پنو نمازو نش رود بے خبر جہنم تمن نمازن یمن نماز مز خیال رود اس کمی سیت کلام کرن علی المرتضا کرم اللہ وجہ الکریم اذان بوزن امس گسل رویس لدریار پود امس ونن اے علی دلیل کیا گئی وجہ کیا گو چھ کیا بھیوری رویس لدریار نقیارو نکدام سس کلام تہ ست کرم ون چھم کلام کرن ذات پاک حضرت یل تم مومن نماز پرن تم ام غرض نماز پرن کہ اس کیا میل جنت تل کیا دپن تم ام غرض نماز پرن اس گس رز گسن پروردگار اس گس رز گسن تمی غرض پرکھ نماز یل رب رز گچھی آہا یل رب یل پروردگار رز گچھی ات کری رب آلو قیامت کی دو ارجعی الی ربک راضیتا مرضیا خود گئی تم یمو برز گوس یم مے رز گئی اللہ خود گئی تم یمن برز گوس یم دن آلو رب آسیو شی حاضر خدایا آسیو شی حاضر رب دبک فدخلی فی عبادی ودخلی جنتی ملا گزو تا جنتس من داخل یس میں جنت تہند باپت چھ تیار کر بلا گس بہ تمن مومن من داخل تمن صالح تقوا والن مومن من داخل یمن برز گوس یمن مے فرمو رضی اللہ عنہم وردو تمن مز گس داخل گو یہ کم سید ملو یل چ رز کرنی نیرہن کس اسیل نماز پرن اچ پرن یا پرو ہاون خاطر الا ماشاءاللہ کی چ تیم کیچ تم تم اللہ تعالیٰ سند رضا خاطر پار کیچ تم او فرمو رسول اللہ صلی اللہ علیہ وسلم فرمو قیامت کے دور پروردگار ستن شخص پنہ سائس تان کتن ات من اخ شخص ست ات من کس یا رسول اللہ فرمون سو شخص اس منز رات وہ بیدار کیا گو
گۄناہ چھِس میٛٲنۍ پٲٹھۍ غٲلِب، ٲب چھِس میٛٲنۍ پٲٹھۍ واریاہ، منٛز رٲز گوٚو بیدار، جاے نماز تُجِن، وضوٗ بنووُن، اَتھِ لٲجِن جاے نماز ترٛاوٕنۍ، نوافِل لٲگِن اَدا کَرٕنۍ، اللہ تعالیٰ سٕنٛز بارگاہِ منٛز آو، اَتہِ لوگُن وَدُن، اَتہِ لوگُن کٲنِس خوفَس منٛز، أمِس پے یاد قیامتُک دۄہ، أمِس پے یاد قبر، أمِس پے یاد مَنازِل ٲخرَتٕے، أمۍ دوٚپ واے میٛانہِ خۄدایہِ، مےٚ ہیوٗ ٲب دارٕے چھُنہٕ کانٛہہ، اگر بہٕ یِم ٲب دُنیاہَس منٛز ترٛاوٕ، خبر لُکھ مےٚ دِنا برٛونٛٹھ گوٚن یِنہٕ، خبر لُکھ مےٚ کَرنا پونٛسہٕ، خبر لُکھ مےٚ اَتھَن کَرنا مۄنہِ، اگر میٛٲنۍ ٲب لُکَن پَتہ لَگَن، وۄنۍ پھوٗٹی اورٕ، وۄنۍ گٔے أمِس گۄناہَن ہِنٛز تَسلی، یا اورٕ أمۍ ترٛٲو جاے نماز، أمۍ دوٚپ پَروَردِگارِ عالمیٖنَس وَدا وَدا مُرسورے، یِم گۄناہ کٔری کٔرسی یا موے، وۄنۍ چھوٚتیو کَتھٕ جوٲنی گٔیی تبٲہی، یا الٰہی عفو کر، نہیں پشیمان زب سپدوس، نہیں مےٚ زاتو بے کرو، نہیں دوٚپُم زا یا الٰہی، یا الٰہی، امدم مےٚ لوگو بے خبر، دم چھُے گنی مٲر، توبہٕ کر، بوٗزِتھ پٔرِتھ گوم نو اثر، دم چھُے گنی مٲر، توبہٕ کر، عرض کوٚرُکھ رسول اللہ، ٹاٹھِ نبی اَسہِ ؤنۍتو توبہٕ کیٛاہ گوٚو، فرمونُکھ بہتریٖن توبہٕ گوٚو سُہ توبہٕ، ییٚمِس گۄناہ گٔے گۄناہَن پٮ۪ٹھ سَپدیو نٲدِم، اَتہِ لوگُن وَدُن، سُہ کُس چھُ اَسہِ منٛز ییٚمِس نہٕ گۄناہ چھُ گٔمٕتۍ، چھِنہ گۄناہگارٕے أتھۍ، تُہۍ چھُو مٮ۪مبَرَس پٮ۪ٹھ کُمار صٲب وٕچھان، یہِ چھُ تُہٕنٛدِ کھۄتہٕ گۄناہ خار، گۄناہ چھِ اَسہِ منٛز سارنٕے، مگر وۄنۍ چھُ گۄناہَن پٮ۪ٹھ کیٛاہ سَپدُن، آ وۄنۍ چھُ گۄناہَن پٮ۪ٹھ وَدُن، وۄنۍ چھُ گۄناہَن معٲفی منٛگٕنۍ، وۄنۍ چھُ رۄبَس وَنُن رۄبا گژھو کوٚت چانہِ دربار بغٲر، بَچنٕچ باتھا چھَنہٕ خۄدایا کینٛہہ، رۄبا ییٚلہِ چٲنہِ عذابُک چھُ ذِکِر بوزان، تَتہِ چھُ پَنُن پان تہِ مٔشتٕے گژھان، عیال تہِ مٔشتٕے گژھان، دَہ بٲژ پٲلِم سۭتۍ کَن لوٚگمو ناکَے کھوٚٹمو حَقَس نِش پان، رَب دَپان تا ییٚمِس بَچہِ سٕنٛدِ باپَتھ ژٕ دُنیاہَس منٛز چھُکھ ییٖژ تقدَو کَران، یہِ بَچایی مٲلِس قیامَت یہِ دۄہ مالیا مےٚ چھُکھ نا پَرزٕناوان، دَپَن مول دَپیو ژٕ کُس گوکھ، کَتہِ چھُکھ روزان، کیٛاہ چھُے ناو، مےٚ تُجے نہیں پہچانتا، ییٚمِس مٲلِس أچھ آسہٕ دُنیاہَس منٛز تھَکان، پنٛنِس بَچَس وٕچھان وٕچھان، سُہ بَچہِ مول کَرِ اِنکار قیامَت کہِ دۄہ پنٛنِس بَچَس، ژٕ کَتہِ چھُکھ روزان، کیٛاہ چھُے ناو، ژٕ کَتہِ پٮ۪ٹھ آکھ، دوٚپمَس مالیا مےٚ چھِ اَکھ نیکی پَر، مےٚ دِتا یہِ نیکی، بہٕ گژھٕ ہا جنتَس، مگر یہِ مول وَنٮ۪س یۄس ژےٚ نیکی پَر چھے یِہٕے چھِ مےٚ تہِ پَر، بہٕ گژھٕ ہا جنتَس، ہاے دُنیاہَس منٛز بَجَن بَجَن بِلڈِنٛگَن منٛز روزَن والیو، آج دیکھو زٔمیٖن پے سوے ہوئے، ژٕ وٕچھ تِم حظ چھِ قبرِ منٛز بِہِتھ لَرِ، حضوٗرو فرمو ییٚلہِ نہٕ وَدُن آسہِ یِوان، ییٚلہِ نہٕ وَدُن آسہِ یِوان، تیٚلہِ ٲسۍ یِم مزارَس پٮ۪ٹھ گژھان، تیٚلہِ ٲسۍ یِم مقبَرَس پٮ۪ٹھ گژھان، پَنٕنۍ قارِب ٲسۍزَکھ یاد کَران، پَنٕنۍ رِشتہٕ دار ٲسۍزَکھ یاد کَران، یِم ژےٚ سۭتۍ ٲسۍ وۄتھان، یِم ژےٚ سۭتۍ ٲسۍ بیٚہوان، یِم ژےٚ سۭتۍ ٲسۍ کلام کَران، آج وہ قبرو مےٚ لیٹے ہوئے پُکارے،
او دنیا کے پیچھے چلنے والو دنیا کے پیچھے کبھی نہیں چلنا کیونکہ ہم بھی دنیا کے پیچھے چل رہے تھے یہاں ان کے لیے بہت وعید ہے یہاں ان کے لیے بہت خطرناک عذاب ہے حدا دنیا چی چنائی والنا من مگر دنیا اس پت بد پکسن اللہ تعالیٰ از نزدیک چنیت دنیا اس مچی ہند اس پرس برابر دل کر دے شار اللہ تعالیٰ از نزدیک چنیت دنیا اس مچی جس پرس برابر کیا وقت اوئی کور پروردگار سن بھی پاکن بیان دبن الدنیا سجن المؤمن مومن سند خاطر دنیا مگر کیفر سند خاطر دنیا گناہگار سند خاطر دنیا یم جوان چرسس پت لگ شرابس پت لگ بے حیائی پت لگ ڈرگسس پت لگ ون سا میان بھائی تمن ہند خاطر دنیا مگر یمو یہ چرس ترک کور یمو جوانو پنن زندگی بچ اللہ جوانو پنس مالس امس مالس چھس تھوان ذمہ داری دس امس جناب محمد رسول اللہ ذمہ داری دس لیت وقت کی مالا چکر نبی پاک علیہ الصلوۃ والسلام اک ذمہ داری عطا یہ اکس بچسی اس خطا بلکہ اکس مالس خطا یہ مل پنس بچس واش تھو کی یہ مل پنس بچس رس تربیت دس کی نبی پاک علیہ الصلوۃ والسلام کرن بیان فرماوا مالس پنس اولادس پہ ترے حق کز حق یا رسول اللہ صلی اللہ علیہ وسلم کیا کیا فرمو من ولید له ولد مالس پنس بچس پہ کز حق کیا کیا فرمو فلیحسن اسمہ یل امس مالس اولاد زی یہ کر امس رت ناؤ کیا کہہ رہے ہیں آہا بوز نبی پاکن ہل تلی بیحقی شریف اکشی حدیث مبارک شعب الایمان اس اندر انن امام بیحقی رحمت اللہ تعالی علیہ فرماون فرمو جناب محمد الرسول اللہ فرمون من ولید له ولد فلیحسن اسمہ مالس گڈن حق پنس اولادس پہ یل امس یہ اولاد زی کیا کرس مگر کس ناؤ رت ناؤ پیغمبرن ہندن ناون پہ کرس ناؤ بیچل نان محبوب علیہ السلام فرمو و ادبہ بے ہچنائی پنس بچس رت ادب کس ہچنائس مول یا ہچنائس موج کس گئی فرمو فائدہ بلغا یلویم اولاد امس بالغ غسن یلویم اولاد امس امس مالس یلوی اولاد کیا گت بالغ گت انا میان نبی علیہ السلام فرمون فلیزوجہ یہ کرن پنن اولادن نکاح کیا کرنا یلیم کیا گت کس بل بالغ گس پت پنس بچس کرن نکاح یہ پار کت سو پار ون گھم پروفیسر اور بن انجینئر بن کی مان بیور کورمت ایم کام ایم ڈی کم تا ڈگری چھنا ونکن کم چھا ونکن امس گھس اور تیل کیا یہ گھس دین دار بن یہ گھس قرآن خان بن یہ گھس دین دینس پہ ترجیح دن نہ اوے کو رسول اللہ صلی اللہ علیہ وسلم بھی جائے بیان فرمو یل نکاح گھن گھن ورن چیزن پہ کھن چاہے مرد چھا کرن یا لڑکی چھا کرن ٹاٹ نبی علیہ الصلوۃ والسلام کت کر فرمو او مالہا یا گھس مال کس بنیادس پہ ولی حسبہا یا گھس حسبس پہ یعنی کاسٹس پہ
نبی پاک علیہ السلام کو تریم بیان یا گسی خوبصورتی پیٹ کات پیٹ لڑکے دیگس خوبصورت آزن لڑکی دیگس خوبصورت آزن یا گسی آت پیٹ پت فرموک ند گسی دین دیری پیٹ بلکہ فرمو رسول اللہ صلی اللہ علیہ وسلم دبنکی نکاح اسیو کرن اچھے جو دین دیری اختیار کیا ایزو کرن اس اکثر وانن لڑکی چھ وانن مولی صاحب لاو میریج کارون چھا جائز کین نا جائز میں ون واریہان پنن دوستن میں مکہ یارو لاو میریج ایزو نہ کرن میریج لاو ایزو کرن کیا ایزو کرن ہاں میریج لاو یعنی خاندر پت ایزو پنن گھر واجن سیت لاو کرن محبت کرن یہ ہچ طریق جناب محمد رسول اللہ لاو میریج چھراو اچھن دنیا سمجھ کا وقت ہے اچھن جوائز جاتی ویری وادن بروٹ تھا وقت سے لڑکی سی گر ٹرم گلت ٹرمز بے حیائی ہن ٹرمز بدکری ہن ٹرمز یہ کائے کا دین ہے یہ کجک دین امس تو اجاز تھی چلی کیا کرا میریج لاو خاندر پاتو گھر واجنے سی محبت مگر تشن لبنی ما الا ما شاء اللہ کین سن چھ گھر واجے رت دسمس خدایا تم چھ پنے گھر واجے سیت رت محبت کرا کین سن چھ خدا خدایا تس گھر واجنے عطا کر مگر اکثر یل بو شان چھ بدل بہمس بہش چھ نکاح کرم بدل خاندر پد مس دوست سمکن ہے چھ کیا نظری چھ نہ گسن خیر چھ چھ کا جو سو جس مرا ورا دیا کیا ونے میں کرنا خاندر پد پتہ پریشانی گئی زیاد کیا دلیل کیا گئی اچھا ونکا چھ خاندار چھ وجہ آسن پکن کیا ونے خاندار جو کہ چھ کچھ ہوت پٹری چھ پکن اد چھ کیا چھ کیا پٹری پکن یم چھ پد یز دوری ر گسن خاندر پد ایک وٹ چھ نی پکن خاندر خاندار نس تیار خاندر بروٹ چھ آسن امس ویجن تت پوٹ پکن اللہ تعالی کرے رحم مگر یم سات وا امس امس سیت پکن اوس جائز اوس حلال اوس ہم سات چھری امس سیت پکن امس چھ گسن یت نفرت کم سن کیا دین دیری شان کیا طریق چھ جناب محمد رسول اللہ نہ چھ اور اس کا دس درجی حسنس اس کا دس درجی دپیو باقی معاملات دین تو بالائے تاک مگر میں نبی پاک علیہ السلام فرمو فائدہ بلغا یہ مالا چپل اولاد گچی بالے فال یزوی جو ہو تم نے یہ مذکر کیا نکاح فَإِن بَلَغَ وَلَمْ يُزَوِّجُهُ دبنے یہ لفنی بالے گوئی اگر نہ ام پت امیز کیا کرت نکاح کرت کے اگر نہ ام پت امیز کوری یا ملکس خاندر کرت وقت کی مالا حضور علیہ السلام فرموی فَأَصَابَ اسْمًا فَإِنَّمَا اسْمُهُ عَلَىٰ عَبِي دبنے ام پت امیم گناہ کرنے ام پتہ اگر یہ بدکاری من کوئی مبتلا ام پتہ اگر یہ گناہ گری من کوئی مبتلا یتن ذمہ داری بچس خارک ام سرٹین پروردگار وقت کی مالا بلکہ من گناہان ہن ذمہ دار چھپ سوئی فرموئی جناب محمد اور اگر نہ مول پنس بچس وقتس پہ کیا کو آج مول ون پنس بچس ہے خاندر کورمے تر لگی روپیے ٹور لچھ تم کت گئی مالیا چنا تھو نا محنت امس کی یہ چھ حکم دتمت جناب محمد بچس کر کیا خاندر بچس کر خاندر نکاح کر بچس یہ فرمو تھی جناب محمد رسول ضروری چھ دہ لچھ لاگن پنژہ ساسن شرط گھس نکاح گھس نا اہن شیٹھن ساسن پہ گھس لچھس پہ گھس یہ نکاح گھس دہن لچھن پہ گھن نا یہ ضروری وس کرو تمہ آئی خاندر اس گھن لک ون فلانی محمد جمال صبح اس بچس خاندر یا بچی خاندر بس دم دم اللہ اکبر تیل کیا ان المبذرین کان اخوان الشیاطین رب فرماوا تا فضول خرچی کرن ویل نہ چھ خدا سین دوست آسا تم چھ کم سین دوست سین دہ دہ کرک تو تم سین کیا نے پنڈال لاگت تم سین کیا نے نچن واجنے الگ تم سین کیا نے
جبن ول انک تم سی کیا نی ہاں اگر ژے وے یہی درد چھے ایم روپیس دہ ساس درس گز لاگت یس درس گہ چلن کیا چھ تت ناو منطقی درس گہ سید منطقی رحمت اللہ تعالی علیہ نظرن من شینا نظرن من شینا مگر کیا چھکن لاگن دب دنیا چھ گومت سلا کیا چھکن درس گہ اس مدد کرن دب دنیا من چھ گومت دنیا غالب دنیا ہوک رو لنگڑ چھ گومت غالب وقت کیو میانو جوانو پنن پونس کیو خرچ اللہ تعالی سے وات اندر تحریک صوت الاولیاء یا پیر تو ہی نصیحت کرن یا پیر تو ہی تدریسی تبلیغی پروگرام چھو دیون تپور چھو تحریک صوت الاولیاء تو احکام اخ لکٹ مکٹ لٹریچر وات ناوان اگر کان نماز پاری امیش چھو نماز پارنو گوڑ بروٹ کرن کیا وضو چھنز کرن یہ لی وضو امیش صحیح آئیسی نماز کیا گئی مگر یہ وضو بنائی سوئی امیش من علم آئیس بنائے نا پڑھا لکھا دور چھ سری چھ پارن اردو چھ نہ ساری وتا اچھ لگڑ مگڑ کتاب احکام طہارت وضو غسل کے مسائل کا منفرد مجموعہ اگو سران کرن جس دوئچ کرن اگو غسل کرن یہ کت پٹھ کرن کانگو گرواج نے نزدیک انسنس گرواج ان چھ آب بالٹین جورا سنن پیٹھ پائی چھس کت پٹھ چھ کرن غسل امس مینہ مرد مگر تہ مشن پانس اللہ تعالیٰ دبن بچس پاک لکن سیت محبت کرن کمن سیت بیمارین ہند وجوہات چی یو ہوئی کیا اس اشن پاکی حیصل کرن سران کرت چیس روزان کیا گسل کرت چی ناپا گو یل پائی از گسل اسمس کز فرض تو کز واجب یل پائی چی گسل کت پور چو کرن کمی طریق چو کرن وان امیوک زمدار کس گر خاندار یمن امیس پنی گھرواج نتالیم واتنو اوے ونی علمداری ملک کشمیرن دبنی یت وا وحالے سونگ کس زالے تل کن زالوس علم تدین ات سائیں کس چھ ضرورت کیا علم ات چھ میس تیل ضرورت پرکات تروی سکت پالے کل علم چھے الف لام تمیم بل صحیح رٹس طریق جناب محمد یہ صحیح طریق غسل یہ لچھ روپیہ قیمت یا دہ ساس نی پندہ ساس نی پانچ ہت نی زہ ہت نی ترے ہت نی شیت نی بلکہ یہ ستتھ روپیہ یہ موبائلس پیک تراون ترے ریتن ہوں ست ہت روپیہ شی ہت روپیہ پانچ ہت روپیہ ترے ریتن ہوں پی چھ لگان ترے رت کپر مکل پتا چھا لگن کہ بچھس نہ چلاو بچھس چلاو پائی چھا لگن بہت میں رات ہی ترو بھی ہتھ کپر مگی گتم ساتھت چھو حوز چھنا کتھن حوز دین حوز مگر یہ چھے ستھ رپین ہیز کتاب ستھن ورین ہیز زندگی بدلائی ستت روپی بدلاو نہیں چھ ستن ورین ہی زندگی ول رٹی لکٹ مکٹ کتابی ہوں پاری کتابی ہوں کر مطالعہ یم کتابی ہوں سوچ پاکی گچا حاصل پر ان گرواجن تی ہچناون کت پوٹن چھ کرن غسل کمی طریق چھ کرن اس چھ ذمہ داری اس چھ ذمہ داری ستت روپی چھ کہیں تی بوڑ رقم یت کتابی ہن تھی تو پنن گھرن اندر اس بیا کتابی ہن اک لکٹ مکٹ کتابی ہن یت چناو دکھ درد اور بیماریوں کا علاج دبا اگر کنسی نچو زیونچ آسی خواہش کیا اس دبا خدا میں گو زیون نچو اس میں رود بروس ہے اس رود نہیں یقین اس پور قرآن مگر اس چن آت پر اس دبا خبر گچا نہ گچا خبر چھا نہ چھا
ژٕ تھاو یقین، ژٕ دَپ نہ واقعی گژھِ مےٚ یہِ کٲم یہِ عمل کرنہٕ سۭتۍ. کیاہ دَپان؟ اگر بیٹے کی خواہش ہو، چھنہ کٲنٛسہِ زیوان کورے یاد پتہٕ دَپان واے مےٚ گوٚژھ کیاہ زیوُن؟ نیٚچوٗ ؤلِو تٔمِس دِمو آز وظیٖف، یہِ کِتابہِ ہُنٛد تھایہِ وظیٖف. کیاہ پَرِ؟ جو شخص اپنی زوجا سے مِلاب سے پہلے ییٚلہِ قربت حٲصِل کَرِ، تَمہِ برونٛٹھٕے کیاہ کَرِ؟ دَہہِ لَٹہِ پَرِ یہِ کٔلمہٕ. کیاہ؟ یا مُتَکَبِّرُ، کیاہ پَرِ؟ یا مُتَکَبِّرُ، کٔژِ لَٹہِ؟ دَہہِ لَٹہِ پَرِ. اِس کے یہاں نیک بیٹا پیدا ہوگا. کیا پَرِ؟ یا مُتَکَبِّرُ، گَرٕ واجنہِ گژھنہٕ برونٛٹھ، گَرٕ واجنہِ سۭتۍ مِلاپ کَرنہٕ برونٛہہ، اَتی بَرِ یا مُتَکَبِّرُ، مگر یقیٖن آسٮ۪س، بروس آسٮ۪س، ایمان آسٮ۪س، رۄب کَرٮ۪س ضروٗر نیٚچوٗ عطا. سٲری مُشکِلات چھُ حل کَرَن کُس؟ ذاتہِ باقٕے حضرتہِ اللہ رب. دَپان یی وۄنۍ میٲنِس دربارَس منٛز، وَلہ بہٕ چھُس تہِ کَران یہِ نہٕ کٕہٕنۍ کَرِ. مےٚ اوٚن حضرتِ آدم ماجہِ بغٲرٕے، مےٚ اوٚن حضرتِ آدم مٲلِس بغٲرٕے، مےٚ اوٚن حضرتِ عیسیٰ علی نبینا علیہ صلاتو، یہِ اوٚنُم مٲلِس بغٲرٕے. بہٕ چھُس سُہ خۄدا ییٚمہِ حضرتِ زکریا علی نبینا علیہ السلامن نَو تہِ وُہِر اولاد دیُت، بہٕ چھُس سُہ خۄدا ییٚمہِ حضرت ابراہیم شیٚیہِ تہِ وُہِر اولاد دیُت. مگر ژٕ تھاو تھا یقین، ژٕ تھاو، مگر اَسہِ چھُنہٕ یقیٖن، اَسہِ چھُنہٕ بروسے. اِسلیے کِتابہِ ہُنٛد رَٹ، لۄکٕٹ مۄکٕٹ کِتابہِ ہُنٛد چھے، وظیٖف چھی یَتھ منٛز، اَپناو یِم وظیٖف. اللہ تعالیٰ کَری خانہٕ آباد، پَردِگار کَری گَرٕ آباد. اِسلیے میٛانیو جوانو، وۄنۍ کیٛاہ فرمو پَروَردِگارِ عالمیٖن؟ دوٚپُن مہ پٔکِو یَتھ دُنیاہَس پَتہٕ، یہِ دُنیا چھُو کھیل، مگر تِمَن ہِنٛدِ خٲطرٕ چھُ سُے گَرٕ بہتر. کَمَن ہِنٛدِ خٲطرٕ؟ تقوا والٮ۪ن ہِنٛدِ خٲطرٕ، پرہیزگارَن ہِنٛدِ خٲطرٕ. وۄنۍ کیٛاہ کوٚر قۅرانِ کریٖمَن بیان؟ فرمون انما المؤمنون الذين اذا ذكر الله، فرماوا رب ذو الجلال، مؤمن گٔے تِمے، ایمان والے گٔے تِمے، یِمَن برٛونٛٹھ کَنۍ چھُ ذِکر یِوان کَرنہٕ. ذاتِ پاکہِ حضرتِ وجلت قلوبهم، تِہنٛدٮ۪ن دِلن منٛز چھُ ڈر گژھان پٲدٕ. کٔمۍ سُنٛد؟ تِہنٛدٮ۪ن دِلن منٛز چھُ خوف گژھان پٲدٕ پروردِگارِ عالمیٖن سُنٛد. ییٚتہِ چھُ اَسہِ فنڈ باپاتہِ مسجِد شریٖف، یِہوے مسجِد چھا؟ منتقی صٲب احمد یِمو دَپان درسگاہ خٲطرٕ، تہٕ بہرحال یِمو چھُ پَنٕنہِ مسجِد خٲطرٕ ییٚتہِ کیٛاہ تھام چَندٕ کَرُن جمع. مےٚ دوٚپ گۄڈَے مال چھُ اَسہِ دیُتمُت سارنٕے خۄدایہِ، چھُنا دیُتمُت؟ آز گٔے کَٹہٕ ماز کِلوٗ 100 رۄپیہِ. ییٚلہِ أسۍ ماز کِلوٗ اَننہِ گژھان، اَسہِ چھا کھران یِم 100 کَڑٕنۍ؟ بٔلکہِ اَسہِ چھُ گژھان خۄش، بہٕ منٛگہٕ نہٕ تۄہہِ 100 کینٛہہ، کَم اَز کَم 500-500 رۄپیہِ کٔڑِو سٲری. کٔڑوا؟ چھُوا؟ چَندَس چھُوا؟ اَپُز ؤنۍزیو نہٕ کینٛہہ، خۄداے سٕنٛدِس گَرَس منٛز چھُو بِہِتھ. اگر مٔشیٖد منٛز تہِ تۄہہِ اَپزُے ووٚنوُ تیٚلہِ کیٛاہ فٲیدٕ آو؟ تیٚلہِ چھِ ہِشی کَتھا، تیٚلہِ کیٛاہ فٲیدٕ آو آز بوزُن؟ خۄداے سٕنٛدِس گَرَس منٛز چھُو بِہِتھ، 10 رۄپیہِ ترٛٲیوٕ تۄہہِ واریاہ لَٹہِ، تُہۍ چھُو جُمعہ دۄہ تہِ 10-10 ترٛاوان، چھُو نا؟ مگر آز ترٛٲیِو تُہۍ 500-500 رۄپیہِ، کیٛازِ مےٚ موٚنٛگمو تۄہہِ آز گۄڈنِچ لَٹہِ، میٛانہِ خٲطرٕ نہٕ کٕہٕنۍ خٲطرٕ، اللہ تعالیٰ سٕنٛدِس گَرَس خٲطرٕ. کیٛازِ بہٕ نِمہٕ نہٕ سۭتۍ یہِ چھُو تۄہہِ ییٚتی یہِ فنٛڈ، یہِ چھُو تۄہہِ ییٚتی یہِ پونٛسہٕ، کیٛازِ یہِ لَگہِ ییٚتھۍ مسجِد پاکَس، رۄبہٕ سٕنٛدِ بارگاہِ منٛز. اگر تُہۍ دِیِو کٔمی گژھِ نہٕ، نہ أسۍ چھِ یِتھی 500-500 خبر کۭتیٛاہ خرٕچ کَران. اِسلیے اَکھ پونٛسہٕ ہیٚتِن لیوٚدُر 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 وُچھزیو، نیوٗل وُچھزیو نہٕ کینٛہہ، یا وۄزُل وُچھزیو نہٕ کینٛہہ، وۄزلہِ آیہِ چھُنہ 10 رۄپیَن آسان تِم نہٕ کینٛہہ، تُہۍ وُچھزیو لیٚدرِ آیہِ، لیٚدرِ آیہِ یعنی سبزی آیہِ وُچھزیو تُہۍ، سبٕز سبٕز وُچھزیو اَتہِ چَندَس منٛز. تَتھ آسہِ لیٚکھِتھ 500, تَتھ آسہِ 500 لیٚکھِتھ، سُے کٔڑزیو اَتہِ چَندٕ منٛز، واریاہَن آسان چَندَس منٛز، یا واریاہَن یِمَن نہٕ آسان تِمَن چھُنہٕ گِلہٕ کینٛہہ تِہُنٛد، نہ نہ تِہُنٛد چھُنہٕ گِلہٕ کینٛہہ، تِم ہٮ۪کَن لیٚکھِتھ نَو ناو تھاونٲیِتھ ییٚتہِ لیٚکھِتھ، کینٛہہ چھُنہٕ پَرواے، تِم ہٮ۪کَن صُبحَس تہِ ترٛٲیِتھ، کٲلۍکٮ۪تھ تہِ ترٛٲیِتھ، پَگاہ تہِ ترٛٲیِتھ، مگر آسَن ضروٗر چَندَس سارنٕے اِنشاء اللہ، اِنشاء اللہ تعالیٰ. بہٕ وٕچھ ہا کَم کَم چھِ ایمان وٲلۍ یِمَن خۄدایَس پٮ۪ٹھ چھُ بروسہٕ تہٕ یقیٖن. سُبحان اللہ، ییٚتہِ آو میون بوے ییٚکیٛاہ یَپٲرۍ جوان، اللہ تعالیٰ کٔرِنَس قبوٗل یہِ مال 500
رۄپیہِ کہِ ییٚمہِ آیہِ چھُ آسان پونٛسہٕ تہِ اللہ تعالیٰ کَرِ قبوٗل اِنشاء اللہ. چھا بیٚیہِ کانٛہہ لولہٕ وولا یَپٲرۍ کھوورِ سایڈٕ؟ پونٛسہٕ چھُو سارنٕے چَندَس، مہ کٔرِو کُنجوٗسی، بخیٖلی چھَنہٕ خۄدایَس پَسنٛد کینٛہہ، رۄبَس چھِ سخاوت پَسنٛد. سُبحان اللہ، رۄبَس چھِ سخاوت پَسنٛد، الحمدُاللہ اللہ تعالیٰ چھِ سخاوت پَسنٛد. رۄب دوٚپُن مےٚ چھِ سخی، بہٕ چھُس ساروی کھۄتہٕ بوٚڑ سخی، مےٚ چھِ سخاوتٕے پَسنٛد. خۄدا کٔرِنو مالَس برکت، اللہ تعالیٰ کٔرِنو مالَس برکت، تۄہہِ تھوٚو وَننَس عزت، خۄدا دیٖنو تۄہہِ عزت، اللہ تعالیٰ کٔرِنو عزت دارین عطا، رۄب کٔرِنو عزت دارین عطا. پردِگارا یِمَن مالدارَن کَر مالَس برکت، رۄبا یِم بٮ۪مار چھِکھ تِمَن کٔرزٮ۪کھ شِفا، پردِگارا یِم بے اولاد چھِ تِمَن کَر رٕتۍ اولاد. میٛانہِ خۄدایا اولادِ نٔریٖنا کَرُکھ عطا، اولادِ صالح کَرُکھ عطا. میٛانہِ خۄدایا یِہِنٛدِس مالَس کَر برکت، نوجوان آیہِ میٛانہِ خۄدایا یِمَن کَر مالَس برکت، یِمَن کَر پَنٕنۍ حِفاظت. میٛانہِ خۄدایا یِم تھووُکھ بصیحت و سلامت، رۄبا یِم تھووُکھ در امن و امان. میٛانہِ خۄدایا یِہِنٛدۍ نیک حاجات کَر روا. صلی اللہ علیک یا رسول وسلم علیک یا چانہِ شاہ رُکہ ہوا سٮ۪ٹھاہ خۄش لگو با خۄدا اَتھ گوا سٮ۪ٹھاہ خۄش لگو ملا صلی اللہ رسول اللہ وسلم کرت جو بلائی لگے یو کاست از سیتم بلائی لگے یو اللہ صلی اللہ رسول اللہ دستگیری کرو گوان رن اللہ صلی اللہ علیہ رسول اللہ وسلم یا نبی نور جسم و جان اصل گئے میٹھ گف تارے کس دانس لگے اللہ صلی اللہ یا رسول جائے رٹ تھم در مدینے پاک نور برے کس بدت ٹھیکا نس لگے اللہ صلی اللہ علیہ وسلم معجزات چان چھا شمار اسم از خدا جس کو رانس لگے صلی اللہ علیہ وسلم کند گور لاس مرسلن مز تھ جس بانس لگے صلی اللہ علیہ وسلم گفتار دیر سے کرتھن عرب میٹھ کلامست خوش بیانس لگے اللہ وسلم وشک چھٹ
کھت کر دت سلطنی ادسین پاک کتری بانس لگ اللہ وسلم یا نبی چار کر اللہ دس بائی سے اللہ صلی اللہ پردگار عالمین کر دے دل دن داجن شفا اے اللہ کر مرض دار پروردگار عالمین یا جماعت اس کر نارض گزا اے مولا اس تو صحت و سلام خدایا تو در امن و امان یعنی خدایا یہ مویت مسجد بر لول کم از کم بہتر ہوا سدا ساز گئی جمع اللہ تعالیٰ کریم قبول تو ہوں مال یعنی خدایا منگان چی ہوں مال کر قبول ربا یہ مال اس کر پر پروردگار اے ربا اندن مالن کر برکت ربا یمن ام بی اولاد تمن دریت اولاد یمن سوج من میانی خدایا تمن کر اصل و خدایا میانی خدایا تمن کر اصل و خدایا کہ سپٹمبر چھ اس اخ عظیم الشان کانفرنس شارس اندر یتم سین امیر اعلیٰ حضرت اللہ حضرت علامہ مولانا عبد الرشید داودی صاحب مدذل و نورانی صبح پیٹھے آئے کانفرنس ان شاء اللہ مالی معاونت چاہتی کم از کم تھوڑا کرن مائن تہندس خدمت اندر کن ساتن ان شاء اللہ یمن گھس تر من بڑ مدد کرن معاونت کرن ان شاء اللہ المستعان اللہ تعالیٰ کر تہند خانہ آباد بی جڑو ات تحریک صوت الاولیاء سیت بی گسو وابستہ تحریک سیت ساتھ دیو میس عزیز مکرمی محترم مولانا اعجاز احمد وین صبس ان شاء اللہ یونٹ کرو قیم لائبریری کرو قیم درسگاہ کرو قیم پنن بچن دیو رس تعلیم رس تربیت دیو پنن اولادن دیو سین اولاد بنن نیکو کار اولاد صالح اولاد متقی اولاد تو پرہیزگار اولاد پردگار ائی کیا ون ات پر عمل کرن کو ونس دپنس من اگر میں شری کا غلطی گمس آس میان خدایا بس توبہ کران استغفر اللہ تعالی ربی من کل ذنب واتوب الیہ واسأله التوبہ وما علینا إلا البلاغ المبين.